السلام عليكم ورحمة الله. وعليكم السلام ورحمة الله وبركاته. آواز شخص كليير يمان؟ مين آواز شخص تحت ماتن؟ چلے کرو تیل درس شروع ازیک چلے بسم اللہ الصلاة والسلام علی رسول اللہ و بعد یس ونکس درس یہ رسالہ اخ تلمت لکٹ رسال یت ناؤ عشر قواعد فی تزکیت النفس دہ تم اصول یمو سۭتۍ أسۍ پنٛنِس نفسَس تزکیہ کَرو اور یہِ مختصر رِسال چھُ فضیٖلت الشیخ عبدالرزاق بِن عبدالمحسن البدر رحمہ اللہ سُنٛد اور وٕنیُک تام پٔرۍ أسۍ اَتھ منٛز ٲٹھ قٲیدٕ بِ ترتیٖب کُس وۄنۍ اَسہِ کُس کُس قٲیدٕ پوٚر تزکیہ نفسہٕ خٲطرٕ نہ بِ ترتیٖب اور بیٚیہِ جلدی گۄڈنیُک قٲیدٕ کیٛاہ اوس تزکیہ نفسہٕ خٲطرٕ التوحید آسان دوٚیِم الدُعا وثالثا القرآن الکریم آسان نعم بعدک ژوٗرِم الاسوة والقدوة آسان نعم نعم پوٗنٛژِم التخلية والتحلية صحيح شيم إغلاق منافذ نعم يكفي جاي ستم تذكر الموت نعم أوتيم تخير نعم تخير الجلساء واتكاء الرفقاء أحسنت بارك الله فيك چلے آز چھُ اَسہِ نٔیِم تہٕ دٔہِم قٲیدٕ تُہۍ وٕچھِو کِتاب چھا ڈِسپٕلے گژھان حظ کِتاب آیا تُہنٛدِس سِکریٖنَس پٮ۪ٹھ چلے شیخ کَران بیان القاعدتُ التاسعتُ نٔیِم قٲیدٕ کیٛاہ چھُ تزکیہ نفسَس منٛز الحظرُ من العجبِ والاغترارِ بالنفسِ الحظرُ من العجب بچُن پنٛنِس پانَس پانَے تعٲریٖف کَرنہٕ نِش والاغترارِ بالنفس اور نفژٕ کِس فریبَس منٛز نفژٕ کِس دھونٛکھَس منٛز أمِس چھُنہٕ بَچُن شیخ کَرِ مےٚ برونٛہہ کُن ذِکِر کیٛاہ مُراد چھُ کما قال تعالیٰ یہِ پٲٹھۍ رۄب کَران بیان فلا تُزکوا أنفسکم مہٕ ٲسِو یہِ دعوا کَران کہِ سون نفس چھُ تزکیہ وول یعنی پنٛنِس پانَس منٛز ٲسِو پٲکِزگی ہُنٛد دعوا کَران ہُوا اعلمُ بِمَن تقوا اللہ تعالیٰ چھُ زانان کہِ تۄہہِ اَندَر کٔمِس چھُ تقوا فنہ اللہ اللہ تعالیٰ ہَن کوٚر منع اَن مدہِ نفس کہِ اِنسان کیٛاہ کَرِ پنٛنہِ نفسٕکۍ پانَے تعٲریٖف بِما یدُلُ علی زکاتِہا وصلاحِہا یعنی مدہِ نفس مُراد کیٛاہ چھُ یہِ وَنہِ میٛٲنِس نفسَس چھُ تزکیہ اور میون نفس چھُ دُرُست پانہٕ مہٕ ٲسِو یہِ وَنان پنٛنِس پانَس گژھِ نہٕ پانَے تزکیہٕچ سٔٹِفِکیٹ دِنۍ کینٛہہ پنٛنہِ نفژٕ کہِ دُرُستگی ہِنٛدۍ گژھِ نہٕ پانَے سٔٹِفِکیٹ بٲگراوٕنۍ کینٛہہ تقوا محلُہا قلب تِکیٛازِ تقوٕچ یۄس جاے چھُ سُہ چھُ دِل واللہُ عزّ و جلّ ہُوا اعلمُ بِمَن حصلت منہُ تقوا اور یہِ دِلُک معاملہٕ چھُ اللہ تعالیٰ زانان تۄہہِ اَندَر کٔمِس چھُ اَتٮ۪تھ تقوا کِنہٕ نہ ولی ان حاض المدح النفسِ سببُن لدخول العجب علیہ ییٚلہِ اِنسان پنٛنِس پانَس پریز کَرِ
گوٚو لِہاظہ یہِ چھا سیلٕف ایمیزمٮ۪نٛٹَس منٛز گژھان دٲخٕل. وَسَبَبُن لِلرِیا الَّذِی هُوَ مُحْبِطٌ لِلْاَعْمال، اور یہِ چھُ أمِس وجہ بَنان، سَبَب بَنان رِیہُک تھٮ۪کناونُک، ییٚمہِ سۭتۍ أمۍ سٕنٛز سٲری اعمال ضایہِ گژھن. تِکیٛازِ اَسہِ چھِنہ پَتہ رِیا چھُ شِرک، شِرکہِ خفی، اور اَمہِ نِش بَچُن چھُ واریاہ مُشکِل. یُس پنٛنِس پانَس تزکیہُک پانَے آسہِ دعوا کَران، پنٛنِس پانَس آسہِ پانَے سٔٹِفِکیٹ دِوان بہٕ چھُس تزکیا وول نفُس، میون نفُس چھُ صلح وول، میون نفُس چھُ درُستہٕ، یہِ گژھِ یاد تھاوُن. یہِ نی أمِس تیٚلہِ کَتھ سَبَبَس کُن؟ یہِ نی أمِس رِیاہَس کُن، اور یہِ رِیا چھُ عملَن ضایہِ کَران. اَمہِ پَتہٕ کَران شیخ ذِکِر، وَالْمُؤْمِنُ مَہْمَا اِجْتَحَدَ فِی فِعْلِ الصَّالِحَات، یُس زَن مومِن ییٚمہِ ساتَن یہِ محنت چھُ کَران نیک اعمال بَجا اَننَس اَندَر، یہِ چھِ اَتھ اَندَر جدوجہد کَران، وَاجْتِنَابِ الْمُحَرَّمَات، اور یہِ چھُ بَچان کَمو نِش؟ حرام کَردہ اموٗرو نِش. فَإِنَّهُ لَا يَزَالُ مُقَصِّرًا وَظَالِمًا لِنَفْسِهِ، لِہٰذا تیٚلہِ چھُ أمِس پانَے واضح گژھان کہِ مےٚ کَتٮ۪تھ چھُ شاٹ فالِنٛگٕس اور بہٕ کَتٮ۪ن چھُس پنٛنِس نفسَس پٮ۪ٹھ ظٲلِم بَنیومُت. وَإِذَا كَانَ أَبُو بَكْرٍ، تُہۍ وٕچھِو سیدُنا أبوٗ بَکر رضی اللہ تعالیٰ عنہ صدیٖق ہٰذِهِ الاُمَّہ، ییٚمہِ اُمَّتُک پٔزیور، ییٚمِس لقب دیُت اُمَّتَن صدیٖق، وَخَيْرُ النَّاسِ بَعْدَ الاَنبِیاء، اور اَنبِیاء کِرامو پَتہٕ لُکو اَندَر بہتریٖن، لَمّا سَأَلَ النَّبِیَّ، ییٚمہِ ساتَن أمۍ پرُژھ پیغمبر صٲبَس علیہ الصلوۃ والسلامَس، کیٛاہ ووٚننَس؟ أن یُعَلِّمَهُ دُعَاءً، مےٚ ہیٚچھنٲیتو حظ سُہ دُعا، یَدعُ اللہ بِهِ فی صَلاتِ، بہٕ حظ پَرٕ ہا سُہ نٮ۪مازِ اَندَر. پیغمبر صٲبَس فرمو یِمو، سوال کوٚرُکھ اِٹاٹھِ پیغمبر علیہ الصلوۃ والسلامَن، مےٚ ہیٚچھنٲیتو تیُتھ دُعا یُس بہٕ نٮ۪مازِ منٛز آسہٕ ہا پَران. اللَّهُ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّمَ أَن یَقُول، أمِس ہیٚچھنو پیغمبر صٲب یہِ دُعا، اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. شكرا بيان دبان يغو فكيف شأن بمن هو دونه، يغو أبو بكر سو معاملة أشا يمن أت برابر إيش تمن متعلق كه معاملة شو، یعنی ابوٗ بکر صاحب ہیٚچھناونا رضی اللہ تعالیٰ عنہ ژٕ آس پَران اللهم إني ظلمت نفسي ظلما كثيرا، ربا مےٚ چھِ پنٛنِس نفسَس پٮ۪ٹھ واریاہ ظُلم کوٚرمُت. ابوٗ بکر ہیوٗ افراد، ابوٗ بکر ہیوٗ فرد، وۄنۍ چھَنہٕ کَتھٕے یُس نہٕ اُمَتَس منٛز أہٕنٛدِس سٹیٹَسَس یا أہٕنٛدِس درجَس واتہِ تِمَن کۭژاہ ضوٚرَتھ چھِ یہِ چیٖز منٛگُن رۄب العالمیٖنَس کہِ بہٕ چھُس پنٛنِس نفسَس پٮ۪ٹھ ظُلم کَرَن وول یا مےٚ چھِ پنٛنِس نفسَس پٮ۪ٹھ ظُلم کوٚرمُت، رۄبا اگر نہٕ ژٕ مےٚ مغفرت کَرَکھ، اگر نَے ژٕ مےٚ رحم کَرَکھ، تیٚلہِ کیٛاہ بَنہِ مےٚ، مگر مےٚ چھُ اُمید ژٕ چھُکھ مغفرت کَرَن وول بیٚیہِ رحم کَرَن وول. وَإِنَّ مَا سَأَلَتْ أُمُّ الْمُؤْمِنِينَ عَائِشَةُ، اور بیٚیہِ ییٚمہِ ساتَن سیدہ عائشہ رضی اللہ تعالیٰ عنہَن یَتھ آیتہِ بینا شرح منٛز، یعنی سوال کَرُن چھُ مُراد اَتٮ۪ن، أمِس اَمہِ آیتہِ سۭتۍ سَمٕجھ أمۍ بدل اَکھ مفہوٗم، تہٕ لیکِن أمِس کٔر پَتہٕ وضاحت پیغمبر صٲب اَتھ آیتَس، سُہ کیٛاہ چھُ اللہ تعالیٰ سٕنٛز آیت، اَن قولِہِ تعالیٰ، رۄب سُنٛد فرمان. اور ییٚتہِ تَرِ اَسہِ فِکرِ کہِ کُنہِ ساتَن چھُنہٕ بٔڑِس یا بٔڑِس کانٛہہ آیت یِوان سَمٕجھ، کانٛہہ مَسلہٕ یِوان سَمٕجھ، لِہٰذا پیغمبر صٲب سَمجھے یِم چیٖز. کیٛاہ فرموکھ اللہ تعالیٰ کَران بیان، وَالَّذِینَ یُؤْتُونَ مَا عَطَوْا وَقُلُوبُهُمْ وَجِلَّةٌ، اور یِم حظ دِوان چھِ، یَتھ حالتَس منٛز چھِ یِم دِوان، یَتھ حالتَس منٛز چھِ یِم خرٕچ کَران کہِ تِمَن چھُ آسان دِلَس منٛز خوف، تِمَن چھُ آسان ڈَر، بیٚیہِ اَنَّہُم اِلٰی رَبِّہِم رَاجِعُوٗن، یقیٖنَن تِمَن چھِ پنٛنِس رۄبَس کُن لوٹُن. سیدہ عایشَن کیٛاہ سَمٕجھ ییٚمہِ آیتہِ منٛز؟ قالت، سۄ کَران بیان، اَہُمُ الَّذِینَ یَشرَبُونَ، سیدہ عایشہ رضی اللہ عنہا کَران بیان، أمۍ سَمٕجھ ییٚمہِ آیتہِ منٛز، فرمووُن اَہُمُ الَّذِینَ یَشرَبُونَ الْخَمْرَ وَیُسْرِکُونَ، کیٛاہ یِم چھِ حظ تِم یِمو شراب چھُو، یا یِم شراب چھِ چٮ۪وان یا ژوٗر چھِ کَران؟ قال صلی اللہ علیہ وسلم، پیغمبر صٲبو فرموس، لا یا بِنت صدیٖق، نہ اے ابوٗ بکر سٕنٛز کوٗر، نہ یہِ چھُنہٕ یہِ مُراد، ولاکِنَّہُم الَّذِینَ یَصُومُونَ، یِم چھِ تِم یِم روزدَر تہِ روٗدۍ، وَیُصَلُّونَ، یِمو نٮ۪ماز تہِ چھِ پَرِمَژ، وَیَتَصَدَّقُونَ، یِمو چھِ صدقہٕ تہِ دیُتمُت، وَهُمْ یَخَافُونَ أَن لَا تَقْبَلَ مِنْہُمْ، اور یِمَن چھُ یہِ خوف کہِ خبر قبوٗل گژھِ ہا کِنہٕ نہ، یعنی یِم چھِ تقوا شعار، یِم چھِ روزدَر، یِم چھِ نٮ۪مازِ گُزار، یِم چھِ صدقہٕ دِنہٕ وٲلۍ، مگر تَمہِ پَتہٕ تہِ چھُ خوف روزان خبر اللہ تعالیٰ کَریٛا قبوٗل کِنہٕ. وقال عبداللہ ابن ابی مُلیکہ رحمہ اللہ تعالیٰ، عبداللہ بن ابی مُلیکہ کَران بیان، ادرکت اکثر من ثلاثین صحابیین،
بہ ہسا سمکھیو ترٛہو کھۄتہٕ زیادٕ صحابن رسول اللہ صلی اللہ علیہ وسلم سۭتۍ ہو اندر ترٛہن سۭتۍ کوٚر مےٚ مُلاقات کُلہُم یخاف النفاق علی نفسہ مےٚ وٕچھ پرٛٮ۪تھ کانٛہہ اکھ پنٛنِس نفسس مُتعلِق نِفاق کہِ خوف سۭتۍ کھوژان یعنی ہر کانٛہہ دَپان خبر اللہ بچٲیِن مےٚ منٛز مہ چھُ نِفاق یہِ چھُ مسلہٕ اَتھ چھَنہٕ کَتھٕے پنٛنِس نفسس کران تزکیہ اَتھ دَپان أسۍ چھِ اعلیٰ اَتھ دَپان اَسہِ چھُنہٕ کانٛہہ گۄنہٕے گوٚمُت یا اَسہِ چھُنہٕ کانٛہہ گۄنہٕے گژھان وقال الحسن البصری حسن بصری رحمہ اللہ کران بیان المؤمن جمع احسانا وشفقة یُس مومِن چھُنہٕ آسان یہِ چھُ جمع کران زٕ چیٖز اکھ گوٚو احسان وٕچھو احسان چھُ ترٛیِم درجہِ گۄڈنیُک درجہِ چھُ ایمان جیسے تۄہہِ آسہِ پتہ حدیٖث جبریٖلس منٛز گۄڈنیُک درجہِ چھُ اسلام دوٚیِم درجہِ چھُ ایمان ترٛیِم درجہِ چھُ احسان احسان مطلب گوٚو انسان یُس تہِ خٲرٕچ کٲم کرِ یہِ کرِ بڑٕ بہتریٖن اندازس منٛز یہِ کرِ بیسٹ مینرس منٛز اتھ چھِ أسۍ ونان احسان گوٚو اکھ حظ چھِ مومِن کران بہتریٖن سے بہتریٖن عمل وشفقہ بیٚیہِ آسٮ۪س پتہٕ خوف آسان عمل کٔرِتھ تہِ آسہِ یہِ دَپان خبر اللہ تعالیٰ کَرِ قبوٗل کِنہٕ أمِس آسہِ خوف روزان وَلہٕ مُنافِق مگر یُس مُنافِق چھِ تٔمۍ سٕنٛز حالت جمع عیسا اَتَن اکھ حظ چھِ گۄناہ کران اکھ حظ چھِ غلط کران وَ امنَن بیٚیہِ آسہِ بَڑٕ سیف یہِ دَپان پَرواے چھُنہٕ کینٛہہ اَدٕ کوٚر مےٚ یہِ گۄناہ أمِس آسہِ گۄنہٕے باسان ثُمَّ تَلَ الحسن اَمہِ پَتَن کٔر سیدنا حسن بصری رحمہ اللہ یہِ آیتہِ بینہِ تِلاوت اِنَّ الَّذِینَ هُم مِن خَشْیَتِ رَبِّهِم مُشْفِقُونَ بے شک تِم لُکھ یِم رۄبہٕ سٕنٛدِ خوفہٕ سۭتۍ چھِ کھوژان تِم لُکھ یِم رۄبہٕ سٕنٛدِ خوفہٕ سۭتۍ چھِ کھوژان یعنی اکھ چھِ نیک کامہِ کران پٕلس چھِ یِمن خوف آسان کہِ اللہ تعالیٰ کرِ یہِ قبوٗل کِنہٕ یِہے کیفیت گژھِ انسانس آسٕنۍ یاوا سمجھ تیٚلہِ پکو أسۍ برونٛٹھ کُنتھ حظ چلے اَمہِ پتہٕ چھِ ٲخری قٲیدٕ شیخ کران ذِکر القاعدتو العاشرتو دٔہِم تہٕ ٲخری قٲیدٕ سُہ کیاہ چھُ سُہ چھُ معرفت النفس پنٛنہِ نفسٕچ معرفت پَنُن پان زانُن ہا و مما یتحتم فی بابِ تزکیتِ نفس ییٚمہِ ساتہٕ انسان نفسہٕ کِس تزکیہس کِس بارس منٛز ذِمہٕ دٲری ہُنٛد احساس کرِ معرفت الحقیقتِ حاضِہِ نفس أمِس گژھِ ییٚمہِ چیٖزٕچ معرفت یعنی یہِ آسہِ سمجھان میون نفس کیاہ چھُ امِچ حقیقت سمجھِ یہِ و معرفت صفاتِہا امِکۍ اوصاف سمجھِ یہِ امِکۍ علم کرِ یہِ حٲصِل لی یسہوٗلا اعتِنایی بِہا تمہِ سۭتۍ کیاہ گژھِ ییٚلہِ امِچ معرفت یعنی امیُک علم کرِ حٲصِل نفسٕچ حقیٖقت کیاہ چھِ نفسٕکۍ اوصاف کیاہ چھِ آسان امہِ سۭتۍ روزِ پنٕنِس نفسہٕ کِس بارس منٛز بڑٕ وِجلنٹ یہِ روزِ بڑٕ ہُشار وری آ ییٚتہِ ہا چلے پیج چھُ یِوان حظ یہِ چھُنہ پیج یِوان کیاہ کران شیخ بیان صحیح شیخ کران بیان دَپان ییٚمہِ ساتہٕ اِنسان پنٕنہِ نفسٕچ حقیٖقت زانہِ ییٚمہِ ساتہٕ یہِ پنٕنہِ نفسٕچ صِفات زانہِ أمِس گژھِ پتہٕ آسان یہِ ہیٚکہِ پنٕنِس نفسس وِجلنٹ روٗزِتھ ہُشار روٗزِتھ ؤریا اَتہِ ہا ؤریا ییٚتہِ ہا بیٚیہِ ہیٚکہِ پنٕنہِ نفسہٕ خٲطرٕ خصوٗصی طور عنایا یعنی کِیر کٔرِتھ اتھ نفسس مُتعلِق وَمُداوتہِ ہا مِن العافات اللتی تُتراو علیہا اور یِم تہِ اتھ نفسس منٛز بٮ۪مارِ چھِ گژھان لاگوٗ بٮ۪مارِ چھِ گژھان دٲخٕل یہِ ہیٚکہِ یِمن علاج کٔرِتھ مگر کٔمِس ییٚمِس نفسٕچ حقیٖقت پتہ آسہِ ییٚمِچ نفسہٕ کٮ۪ن صِفاتن ہِنٛز معرفت آسہِ وقد وصف الله سبحانه وتعالى النفس في كتابه القريب بثلاث صفات مشهورة معلومة الله تعالى كر امن نفسك تر صفات بيان يم معروف تيش يعني مشهور تيش اور معلوم اشو وارين گسن کنفیوژن من یا تیمو چھ غلط سمجو تیم چھنا نفس چھ تر قسم نفس چھن تر قسم نفس چھ تر حالت قسم چھن تر کی بلکہ یم چھ حالات تر تیش شیخ کران بیان دَپان اللہ تعالیٰ ہن کٔرۍ نفسٕکۍ ترٛےٚ صِفت بیان یِم چھِ مشہوٗر تہِ تہٕ معلوٗم تہِ وَہاجہِ ہِل صِفات راجعۃٗن الی احوالِ النفوس اور یِم صِفات چھِنہ یِم چھِ مُختلِف کنڈِشنن منٛز مُختلِف حالات کران اِختِیار وحیہ مگر شیخ ذِکر سُہ کُس کُس نفس چھُ اَن نفسُ المطمعنہ گۄڈنیُک یُس زَن صِفت چھُ نفسُک سُہ چھُ نفسے مطمعنہ سُہ کیاہ گوٚو وحیہ اللتی سُہ گوٚو سُہ اِطما انت بِل ایمانہِ یُس ایمانَس پٮ۪ٹھ چھُ مُطمعن و ذِکر اللہ تعالیٰ اور بیٚیہِ چھُ اللہ تعالیٰ سُنٛد ذِکر کَرَن وول نفٕظ و عبادتہِ بیٚیہِ چھِ پنٛنہِ عبادت دِوان انجام و حُسنِ الاقبال بیٚیہِ چھُ اللہ تعالیٰ سۭتۍ پَنُن پان تِتھ پٲٹھۍ ڈِووٹ کَران یُس زَن بہتریٖن طٔریٖقہٕ چھُ اٮ۪کسِلٮ۪نٛٹ مینرَس منٛز کما قال تعالیٰ یِتھ پٲٹھۍ رۄب کَران اَمہِ نفژٕکۍ بیان احوال الذین آمنوا
وَتَطْمَئِنُّ قُلُوبُهُمْ بِذِكْرِ اللَّهِ. یِمو حظ ایمان اوٚن اور تِہنٛدِ دِل چھُ مُطمَعِن اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ. الا خبردار بِذِکرِ اللَّهِ تَطْمَئِنُّ الْقُلُوبُ, کہِ دِلَن ہُنٛد اِطمِنان چھِ اللہ تعالیٰ سٕنٛدِس یادَس منٛز. گوٚو یہِ گوٚو یِہوٚے نفچہِ مُطمَعِن, یِم چھِ رۄب سٕنٛدِس یادَس منٛز مُطمَعِن, یِم چھِ رۄب سٕنٛدِس ذِکرِ پٮ۪ٹھ مُطمَعِن, یِم چھِ رۄب سٕنٛدِس عبادتَس منٛز مُطمَعِن. اچھا وقالہ تعالیٰ یِتھَے پٲٹھۍ مٔزیٖد کَران رۄب بیان, یا ایتُہَا النَّفْسُ الْمُطْمَئِنَّةُ, اے مُطمِن یعنی اِطمِنان والہِ نفژٕ, یعنی قیامت کہِ دۄہ کیٛاہ وَنہِ أمِس, اے اِطمِنان والہِ نفژٕ, اِرجِعِی اِلیٰ رَبِّکِ رَاضِیَةً مَرْضِیَّةً, وَل پنٛنِس رۄبَس کُن یَتھ حالَس منٛز کہِ رٲضی تہِ چھُ اور پَسنٛد تہِ چھُ. فَادْخُلِی فِی عِبَادِی, وَل گژھ میٛانٮ۪ن خاص بَنٛدَن منٛز دٲخٕل. وَادْخُلِی جَنَّتِی, وَل گژھ میٛٲنِس جَنتَس منٛز دٲخٕل. گوٚو یُس یہِ نفژِ مُطمَعِنہ نفژٕچ یہِ کیفیت, اگر یہِ کیفیت اِنسانَس روزِ أمِس چھِ اللہ تعالیٰ اعزاز دِوان, أمِس کَرِ رب العالمیٖنَن پنٛنٮ۪ن خصوٗصی بَنٛدَن منٛز دٲخٕل اور أمِس کَرِ اللہ تعالیٰ پنٛنہِ جَنتَس منٛز دٲخٕل. دوٚیِم یُس زَن صِفت چھُ نفژُک, دوٚیِم احوال, دوٚیِم حالت یۄس زَن نفژٕچ چھِ, سُہ چھِ اَن نفسُ اللوامتُ. اَتھ چھُ گوٚمُت اَن نفُس, اَتھ کٔرۍزیو تُہۍ پانَے کۄرٮ۪کشَن, یہِ چھِ اَن نفسُ اللوامتُ, نفژِ لوامہ. سُہ کیٛاہ گوٚو؟ وَحِیَ الَّتِی تُلُومُ صَاحِبَہَا عَلَىٰ فِعْلِہِ الْخَطَا, یہِ چھُ اِنسانَس أمِس شخصَس غلطِیَن پٮ۪ٹھ مَلامَت کَران. مٲنۍتو یہِ چھِ أنٛدرٕ پُلسہٕ وول, یہِ چھِ أنٛدرٕ ضمیٖر, یہِ چھِ اِنسان سُنٛد کانسٮ۪نٕس, یہِ چھِ أمِس غلطِیَن پٮ۪ٹھ کَران مَلامَت. اَو تَقصیٖری فِل واجِب, یا اگر أمِس واجِباتَن اَنٛدَر کٔمی کینٛہہ گٔے. اَو تَفریٖتِی فِت تعاتہِ, یا اِطاعت چٮ۪ن کامٮ۪ن اَنٛدَر اگر یہِ غٲفِل روٗد, یہِ چھِ أمِس أنٛدرٕ دِوان آواز ژےٚ گٔیی یہِ غلطی, ژٕ چھُکھ یَتھ غلطَس کُن گژھان, ژےٚ چھی یہِ کَمزوٗری, ژٕ چھُکھ یَتھ یہِ چیٖز کَران, گوٚو یہِ چھِ أمِس أنٛدرٕ دِوان آواز. کَما قالہ تعالیٰ فی سوٗرتِ القیامتِ, یہِ پٲٹھۍ رۄب کَران سورہ قیامَس اَنٛدَر ذِکِر, وَلا اُقسِمُ بِالنَّفْسِ اللَّوَّامَةِ, اور قسم چھُم, کٲنٛسہِ چھا کینٛہہ وَنُن حظ؟ نہ, اللہ تعالیٰ ہٮ۪وان اَمیُک قسم, وَلا اُقسِمُ بِالنَّفْسِ اللَّوَّامَةِ, اور قسم چھُم نفژِ لوامُک, یعنی یُس أمِس مَلامَت چھُ کَران غلطِیَن پٮ۪ٹھ, یہِ چھِ دوٚیِم حالت نفژٕچ. ترٛیٚیِم حالت, اَن نفسُ الاَمَّارَةُ بِالسُّوء, سُہ نفٕژ یُس اِنسانَس بُرٲیِن کُن چھِ نِوان. سُہ کیٛاہ گوٚو؟ وَحِیَ الَّتِی تَحُثُّ صَاحِبَہَا عَلَىٰ فِعْلِ الْمُحَرَّمَاتِ, یہِ چھِ اِنسانَس پرٛووک کَران, یہِ چھِ أمِس اُبھاران, ژٕ کَر سا حرام کَردٕ کٲم. وَرْتِکَابِ الْأَحْسَام, ژٕ کَر سا گۄنہٕچ کامہِ. وَتَقُودُهُ اِلَىٰ مَوَاطِنِ الْمُنكَرَاتِ, اور یہِ چھِ أمِس تِمَن جایَن کُن نِوان یِم زَن گۄنہٕچہِ جایہِ آسَن, یِم چھِ گۄنہٕچہِ جایہِ, یہِ چھُ گۄنہٕچَن جایَن کُن أمِس نِوان. وَمَوَاضِعِ الرَّذِیلَةِ وَتَدْفَعُهُ إِلَىٰ فِعْلِ الْقَبَاحِ وَالرَّذَائِلِ, اور یِم چھِ أمِس شٲمِل کَتھ منٛز کَران, بے حیی اَنٛدَر, رَذایِلَن اَنٛدَر, یعنی رَذیٖلا ووٚن اَسہِ اوٚتَتھ تہِ, یِم زَن گِری ہُوی حرکات چھِ آسان, یِم زَن نیٖچ حرکات چھِ آسان, یِم زَن أسۍ وَنو کہِ یِم ہٮ۪کو نہٕ أسۍ توقع أکِس اِنسانَس نِش کٔرِتھ. یَتھ سِکریٖنَس منٛز شیٖڈِو تُہۍ کِہیٖنۍ حظ, سِکریٖنَس سۭتۍ مہٕ شیٖڈِو تُہۍ. نہ, گوٚو لِہٰذا یُس یہِ نفژِ اَمارہ چھُ, یہِ چھُ اِنسانَس غلطِیَن کُن نِوان, یہِ چھُ اِنسانَس حُرماتَن یعنی حرام کَردہ عموٗرَن کُن پرٛووک کَران, اُبھاران, یہِ چھُ أمِس گۄنہَن کُن اُبھاران, یہِ چھُ أمِس تِمَن جایَن نِوان یِم زَن بدتریٖن جایہِ چھِ آسان, یِم زَن گۄنہٕچ مُنکرات چہِ جایہِ چھِ آسان, یہِ چھُ أمِس بِلکُل ڈاوُن کَران, یہِ چھِ أمِس نیٖچ حرکات أمِس نِش صٲدِر کَرناوان, یہِ چھِ قباہیان اَنٛدَر یُس اِنسان ناپَسنٛد کَرِ, یُس نہٕ بیٛاکھ بوٗزِتھ پَتہٕ اِنسانَس مُطمعین آسہِ, یہِ چھِ تِمَن حرکاتَن منٛز نِوان. کَما جا فی سوٗرتِ یوٗسُف, یِتھ پٲٹھۍ یوٗسُف علیہ الصلوۃ والسلام سٕنٛدِس بارَس منٛز سورہ یوٗسُفَس منٛز آو, وَما اُبَرِّئُ نَفْسِی, بہٕ چھُس نہٕ وَنان کہِ میون نَفہٕ چھُ بٔرِو ذِمہ. اِنَّ النَّفْسَ لَأَمَارَةٌ بِالسُّوءِ إِلَّا مَا رَحِمَ رَبِّي, یقیٖنَن یُس زَن نَفسِ اَمارہ چھُ, یہِ چھُ بُرٲیی کُن نِوان سِوایہِ ییٚمِس اللہ تعالیٰ رحم کَرِ. شیخ کَران بیان اَمہِ پَتہٕ, فَہٰذِهِ الْأَوْصَافُ ثَلاثَةٌ, یِم چھِ ترٛےٚ صِفت کَمِکۍ, لِلنَّفْسِ, نَفژٕکۍ, ہِیا فی الحقیٖقتِ احوالُن مُتعلِّقَۃٌ بِنَفْس, اَصلَن چھِ یِم نَفژٕکی احوال, یِم چھِنہٕ الگ الگ نفٕژ کینٛہہ, بٔلکہِ یِم چھِ نفژٕچ کیفیات. کُنہِ ساتہٕ بَنہِ نفٕژ مُطمَعِنہ, کُنہِ ساتہٕ آسہِ أتنی پَتہٕ لَوامہ, کُنہِ ساتہٕ گژھِ اَمارَہَس منٛز. وَلِذٰلِكَ فَإِنَّ هٰذِهِ الْأَحْوَالُ تَتَقَلَّبُ تَتَقَلَّبُ وَتَتَغَيَّرُ, تِکیٛازِ نفژٕکۍ آلاب چھِ چینٛج گژھان اور یِم چھِ تبدیٖل گژھان. تَتَقَلَّبُ وَتَتَغَيَّرُ, یعنی یِم چھِ تبدیٖل گژھان. کُنہِ ساتہٕ روزِ اِنسانَس مُطمَعِن,
کُنہِ ساتہٕ گژھِ أمِس لواما، کُنہِ ساتہٕ گژھِ أمِس اَمارٕچ سُچویشَن. بیٚیہِ ہسا بیٚیہِ الوالِداتِ لتی تَرِدُ عَلَى النَّفْسِ، یہِ چھُ ڈِپٮ۪نٛڈ کَران کہِ اِنسانَس کَم احوال گژھن اَتھ نفسَس پٮ۪ٹھ. فقط تَجہِ تَمہِ یوٗ حاجہِ ہِل صِفا اِندَل اِنسانہِ فی یومِن واحِد. یہِ چھُ شیخ اَصٕل کَتھ وَنان، دَپان تِکیٛازِ أکِس اِنسانَس ہٮ۪کَن أکسٕے دۄہَس منٛز یِم ترٛیشوَے حالت گٔژھِتھ. دۄہسٕے منٛز بَنیو أمِس نفسہِ مُطمعیٖنہ، دۄہسٕے منٛز بَنیو أمِس نفسہِ لَوامہ، اور دۄہسٕے منٛز کوٚر أمۍ کانٛہہ گۄناہ، یہِ بَنیو نفسہِ اَمارُک شِکار. مےٚ ہسا بیٚیہِ حالہٕ نفس، یِم چھِ نفس نفسٕکۍ احوال. وقت ذرا بہ اہل العلم لحاظِ ہِنٛد نفسُ اَمسی لَتَن تہٕ بَینہ حالہ ہا مہ الانسان. سانیو علمایہِ کِرامو چھُ اَمہِ نفسٕکۍ یِم زَن مُختلِف احوال چھِ آسان اَمِچ وضاحت کَرِمَژَن کینٛژھو مِثالو سۭتۍ، لِیَس ہوٗلا تصوُر ہا عل المُسلِم، تاکہِ مُسلمان کَرِ اَمہِ نفسٕکۍ احوال پَرِ یہِ سَمجہِ یِم، پَتہٕ کیٛاہ کَرِ، فیج تحیٖدا باد ذالِکا فی اِصلاحیا و تزکیتِ ہا، یہِ کَرِ پنٛنہِ نفسُک اِصلاح اور یہِ کَرِ پنٛنہِ نفسٕچ تزکیہ. و اقتصر ہوٗنا علا مِثالین لی اِمامین جلیٖلین، ییٚتٮ۪ن کَرٕ بہٕ صرف زٕ مِثالہٕ بیان، دۄن بَڑٮ۪ن اِمامَن ہِنٛز، جلیٖل القدر اِمامَن ہِنٛز زٕ مِثالہٕ یِمو نفسٕکۍ أسۍ احوال چھِ بیان کٔرمٕتۍ، یِم أسۍ نفہٕ چھِ ہیٚچھنومُت. گۄڈنِچ مِثال المِثال الاول، گۄڈنِچ مِثال چھُ ضربہ الامام العاجریو، امام عاجری رحمہ اللہ، یِم عقیٖدٕچ کِتابہٕ آسَن پَرِمَژ تٔمِس نِش آسہِ معروٗف امام عاجری رحمہ اللہ، فی کِتابہِ ادبِ نفوٗس، أمۍ سٕنٛز کِتاب چھِ ادبِ نفوٗس. یہِ چھُ واریاہ زیوٗٹھ حظ، اَسہِ لَگہِ تیٚلہِ اَتھ ٹایم پَرنَس، بہٕ پَرٕ گۄڈنٮ۪تھ یہِ سورُے پَتہٕ وَنہٕ بہٕ مُختصرَن مقصد کیٛاہ چھُ أمِس، یعنی اَتھ مِثالہِ منٛز یہِ چھِ بٔڑ اَکھ مِثال اَسہِ شیخ کَران بیان، تہٕ بہٕ کَرٕ اَمیُک مُختصر خُلاصہٕ بیان. شیخ چھُ وَنان و انا اُمسِلُ لَکَ مِثالَن لا یَخفا عَلَیْکَ اَمرُہا، بہٕ ہسا دِمہٕ تۄہہِ مِثال یُس نہٕ تۄہہِ پٮ۪ٹھ پوٗشیٖدٕ چھُ کیٚنٛہہ، ییٚمیُک معاملہٕ نہٕ پوٗشیٖد چھُ تۄہہِ پٮ۪ٹھ کیٚنٛہہ اِنشاء اللہ. اِ عِلم، ژٕ زان، اَنہ نفسا مسلوہا کَمسلِل مُہر الحسنِ مِن الخیل، نفژٕچ مِثال چھُ کاٹ سٕنٛدۍ پٲٹھۍ، تۄہہِ چھا پَتہ کٲنٛسہِ سی او ایل ٹی کاٹ کٔمِس چھِ وَنان، نہ کٲنٛسہِ چھا پَتہ گُرٮ۪ن ہُنٛد یُس یہِ قٕسٕم چھُ کاٹ أمِس کیٛاہ خصوٗصیت چھِ، کاٹ کٔمِس گُرِس چھِ وَنان سی او ایل ٹی، بنیٖن بناتو منٛز چھا کٲنٛسہِ پَتہ، بہرحال کاٹ چھُ وَنان تٔمِس گُرِس یُس زَن میل آسہِ مُذکر آسہِ، اور یہِ چھُ ژورَن ؤرۍیَن تام آسان، ژور ؤرۍ پَتہٕ نہٕ کیٚنٛہہ، یعنی ژوٗر تام، وٕہٕرۍ چھُنہٕ، دُوٕہٕرۍ چھُنہٕ، تُرٛوٕہٕرۍ چھُنہٕ یا ژُوُہُر آسہِ، تٔمِس چھِ وَنان کاٹ. أمِس کیٛاہ چھُ شرف، یہِ چھُ آسان وٕچھنَس منٛز بَڑٕ خوٗبصوٗرت، یہِ چھُ سارنٕے پَسنٛد گژھان، یہِ چھُ گُرِ اَندَر حسیٖن تٔریٖن گُر یِوان ماننہٕ. شیخ چھُ اَمے سۭتۍ مِثال کَران بیان، یُس پَتہٕ خُلاصہٕ اَمیُک چھُ سُہ چھُ مِثال اَتھ منٛز کَران بیان شیخ، یعنی اِمام عاجری رحمہ اللہ، دَپان یُس یہِ کاٹ چھُ یہِ چھُ وٕچھنَس اَندَر بَڑٕ خوٗبصوٗرت، اُہُنٛد ظٲہِر چھُ بَڑٕ حسیٖن، بَڑٕ اٮ۪ٹرٛیکٹِو، مگر یُس تہِ أمِس وٕچھان چھُ سُہ چھُ أہٕنٛدِس مٲلکَس وَنان، دَپان چھُس ہے أہٕنٛز خوٗبصوٗرتی گٔے ٹھیٖک، مگر اگر نَے ژےٚ أمِس تربیت دِژٕتھ یُس أمِس پٮ۪ٹھ سوار گژھِ سُہ نَے دِی نہٕ أمِس یہِ گُر یا یہِ کاٹ، یہِ نَے دِی نہٕ أمِس تٔمِس سوار گژھنہٕ، أمۍ سُنٛد ظٲہِر نہ لَگہِ کُنے یوٚتَتھ تام نہٕ ژٕ یہِ ٹرٛین کَرِہَن، یوٚتَتھ تام نہٕ ژٕ یہِ اَدب ہیٚچھنایَن، یوٚتَتھ تام نہٕ ژٕ أمِس تربیت دِکھ. کٕلیَر؟ اَمہِ پَتہٕ چھُ شیخ کَران أتھۍ منٛز ذِکِر، دَپان اگر یہِ مانہِ فَإِن قَبِلَ صاحِبُ حاضَ الْمُهْرَ، اگر یہِ گُرۍ وول یہِ مانہِ قَوْلَ اَہلِ نصیٖحتِ وَل بصیٖرا، یُس أمِس یہِ نصیٖحت کٔر یِمو یا یِمن زَن دوٗر اندیشی چھِ تِمو کٔر أمِس نصیٖحت، دَپہوس ہے أمِس گُرِس یہِ کَرُن مُعدب بَناوُن، یہِ کَرُن ٹرٛین، ورنہ أہٕنٛز ظٲہری خوٗبصوٗرت دِی نہٕ ژےٚ کٕہٕنۍ فٲیدٕ، اگر أمۍ اُہُنٛد مون تیٚلہِ کَرِ أمِس یہِ تربیت اور یہِ بَنہِ پَگاہ أہٕنٛدِ خٲطرٕ خٲر، کیٛازِ اَتھ پٮ۪ٹھ گژھن سوارِ اور یہِ کَمایہِ أمِس پٮ۪ٹھ پونٛسہٕ. وۄنۍ اگر نہٕ أمۍ یِہُنٛد مون، ظٲہری چھُ یہِ خوٗبصوٗرت مگر یہِ آسہِ نہٕ ٹرٛین کِہیٖنۍ، لِہٰذا أہٕنٛدِ خٲطرٕ بَنہِ یہِ شرف وول، أہٕنٛدِ خٲطرٕ بَنہِ نہٕ پَگاہ یہِ خٲر. پَتہٕ چھُ شیخی وَنان، دَپان وۄنۍ چھِ ڈِپٮ۪نٛڈ کَران یہِ ٹرٛینَر کُس آسہِ، ٹرٛینَرَس چھِ زٕ قٕسٕم، اَکھ گوٚو اگر بَدَل کٲنٛسہِ ٹرٛینَرَس یہِ اَنہِ یُس تربیت کَرِ أمِس گُرِس، سُہ گژھِ آسُن بَڑٕ پیشنیٹ، سُہ گژھِ آسُن بَڑٕ صبر کَرَن وول، سُہ گژھِ آسُن زانان یہِ علم، سُے ہیٚکہِ ٹرٛین أمِس جانوَرَس کٔرِتھ تاکہِ یہِ جانوَر بَنہِ أہٕنٛدِ خٲطرٕ فٲیدٕ منٛد. یا اگر یہِ پانَے آسہِ ٹرٛینَر مگر أمِس تہِ چھُ روزُن بَڑٕ پیشنیٹ، أمِس تہِ چھُ صبر کَرُن اور أمِس چھِ اَتھ منٛز واریاہ مُشکِلات یِن أمِس، تِم چھِ أمِس برداشت کَرنہِ، تیٚلہِ ہسا بَنہِ یہِ ٹرٛین. اگر أمۍ اَتھ منٛز کُنہِ قٕسمٕچ غفلت کٔر، نیگلِجَنٕس کٔر، نٔتیٖجہ نیرِ کہِ یہِ گُر گژھِ نہٕ ٹرٛینِنٛگ آسنہٕ پَتہٕ بَنہِ یہِ ٹرٛین، اور ٲخرَس پٮ۪ٹھ ییٚلہِ أسۍ وٕچھو پَتہٕ ییٚمہِ ساتَن یہِ أمِس پَتہٕ پَگاہ سوار کَرِ کٲنٛسہِ سوارَس کہِ یہِ کَرِ أہٕنٛدِ خٲطرٕ پرٛابلِم، نہ میلہِ أمِس پَتہٕ پونٛسَے، أمۍ سُنٛد ظٲہِر خوٗبصوٗرت آسنہٕ باوجوٗد أمِس دیُت نہٕ أمۍ فٲیدٕ
یہ پر شیخ کران مثال بیان امام آجری رحمہ اللہ اور اوکھلس پہ ونان شیخ تھی وچو دپان فہذا مسل الاول اس گڈنچ مثال اس دت گڈنچ مثال اس دت یعنی امس گر سن یوزہ فیہ امام الاجری ات من وضاحت کران امام آجری رحمہ اللہ حال النفس بشریہ یعنی انسانی نفس سن کران حالت بیان یعنی یہ مانت تھی متشاب یعنی تشابو دیوان تمثیل دیوان انسانی نفس سیت کت پا و انہا کل مہر التی تحتاج الى ریاضت و صبر انسان اس نفس چھنا ات محنت کر یہ ٹرین کر یہ صبر کر ات پہ اور صبر سیت ٹریننگ سیت انسان کر پنس پانس تزکیہ و ان یکون علی علم بالامور التی تصلح النفس و تزکیہ اور انسان گھس پتہ آسن کم تم چیز یم سیت پن نفس درست کران اور پنس نفسس تزکیہ کر امی علم تہ گھن کیا ٹریننگ یوت اہم کی اس ٹرینر آئے یہ گھن امی ایکسپرٹ تیل ہی ٹرین کرسی جانورس اتھے پہ انسان نمبر اخ یم سات یہ ات ٹریننگ دی یہ نفسس تزکیہ کر یہ نفس تطہیر کر نمبر اخ ات اندر امس محنت کر نمبر اخ نمبر زہ ات مند مشقت کر نمبر ترے امس ات مند پتہ کیا کرن تم امور زان یمو سی امس تزکیہ گھ و ان الانسان اذا فرط فی هذه المعرفه اگر انسان ام کس ٹریننگ من یا ام کس یہ حاضر اصلاح کرنس اندر غافر رود تیل کیا گسی و فی هذه الترویض فانه سيندم فی نهایت المطاف غایۃ الندم اخرس پر پی امس تیل پشتاون یم سات ام سودی جرنی اسی ختم گمت گو شیخن کری تیل مثال بیان کمپیرزن کرن کہ انسان سو نفس چھ مے تو گور سین پڑ اگر گور یہ صحیح طریقس میں ٹرین کرن ام سو ظاہر تہ بن خوبصورت اور یہ بن پگہ نفع بخش پنس مالکس خاطر تاز یل پگہ سواری خاطر یہ استعمال کرنا یہ ہے اچھا خاصا امس نش کمائت مگر اگر ام سظاہر بظاہر خوبصورت لیکن امس لوگ یہ ٹرین کر ورتو غفلت ات من پگہ اچھ نہیں خاطر خیر ام سظاہر خوبصورت لگہ کن اتھے پہ انسان سن نفس یل انسانی نفس اس یل ٹرین کرو اس یل مہذب کرو اس یل تزکیہ وول بنو اس گھ نمبر اخ صبر تہ پہ آن بی گھو زان تم امور یمو سی تزکیہ ات کرو تیل پگہ انسانس خطر خیر ورنہ چھ امی مثال نت ہمس گر سند پہ المثال ثانی دم مثال کس نفسس متعلق ضربہ الامام ابن القیم رحمہ اللہ سہ دیوان شیخ الاسلام امام ابن القیم رحمہ اللہ سہ مثال قال فرماوان النفس جبل جبل عظیم شاق فی طریق سیر الی اللہ عز وجل یت کر بہ مختصر تہ خلاص کہ اس دی نہ ٹائم اجازت امام ابن قیم رحمہ اللہ دیوان نفسچ مثال اکہ پہاڑچ یعنی تھود اخ پہاڑ اخ بلند پہاڑ مگر ات پہاڑس پہ کھسن خطر کیا کیا بتھ ات پہ کنڈ تھری ات پہ کن ات چھ وت اور کہین ات پہ مختلف ژور تم ہیکن امس لٹائت تہ ات پہ ہر کن شیطان تہ بہت سہ امس ڈالان لہٰذا انسان سن سفر واریا مشکل اور واریا کم تم یم زن یہ سفر ہیکان کرت مگر یم زن پز پہ عزم ول آن یمن اللہ تعالیٰ پہ کامل ایمان آسہ یم زن پز پہ صاحب ہمت آسن تمن رکاون یم چیز کیا تمن ایمان نور اور تمن اللہ تعالیٰ پہ بروسہ تم کہ امہ کہ ذریعہ کران یہ سفر اور اخرس پہ واتان ات پہاڑس پہ گو اتن امام ابن قیم رحمہ اللہ اس مثال دیوان نفسس پہاڑس ست یہ پہ پہاڑس پہ چڑھن پہاڑس پہ کھسن مشکل اتھے پہ نفسچ تربیت کریں مشکل مگر ناممکن چھ ات بتھ ات اوبسٹیکلس بتھ ات ہنڈرنسز مگر اکس عزم ولس انسانس اس زن پز پہ کامل ایمان وول آمس اللہ تعالیٰ پہ بروس آ سہ تھی پن سفر جاری نہ ہک تمس شیطان ڈالت نہ ہکن تمس ژور لٹائت نہ ہکن تمس کنڈ تھ رکت نہ ہکن تمس یہ وت نہ آس رکاوٹ بنت تاز تمس عزم اور سہ پیشنس سہ عزم سمس واتن کت ات پہاڑی ہندس چوٹیس پہ گو یت پہ تر فکری زہ مثال یم زن شیخن دت اہس اور اخت امام ابن قیم سن اور بیاکھ ہوت امام آجری سن اخرس پہ ونان شیخ دپان فبین العبد وبین السعادۃ والفلاح اکس بندس اہند خوش بختی اور اہند کامیابی اندر کیا ضرورت قوت العظیمہ امس یہ عظیمت قوت وچو انسان عموماً رخصت کران پسند آسان آسان سہل سہل مگر کن سات دین کس معاملس مجھے عظیمت تہ پیوان یت اندر تھوڑا سختی سے یت اندر تھوڑا مشکلات تیوان تم برداشت کریں و صبر سعہ کی گچ تم یہ برداشت انسانس کر و شجاعت نفس اور پن نفس بہادری و ثبات القلب دل تھون ثابت قدم ول فضل بید اللہ یوتی من یشا اور یہ اللہ تعالیٰ سن فضل
یہِ چھِ تُہٕنٛدِس دستہِ مُبارکَس منٛز، ییٚمِس سُہ یَژھان چھُ تٔمِس چھُ یہِ فضل عطا کَران. واللہُ ذُل فضل العظیٖم، اللہ تعالیٰ چھُ بوٚڑ فضل کَرن وول. وحاظ المثل، اور یۄس یہِ مِثال دِژ اِبنِ قیم رحمہ اللہ، یہِ بیُن لنا حال نفسِ عیزن، اَتھ منٛز تہِ چھِ سانہِ نفژٕچ حالت یِوان وضاحت کَرنہٕ. وَ اَنہا تحتاج من صاحبہا، اَتھ منٛز چھِ أکِس اِنسانَس یِوان وَننہٕ کہِ ژٕ ہَسا چھُکھ محتاج کُکُن، نفژَس مُتعلِق کیٛاہ کَرَکھ ژٕ، الا تعاہُدٮ۪ن، خصوٗصی طور دِکھ ژٕ توجہ پنٛنِس نفژَس. وَ مُعالجتٮ۪ن، پَتہٕ وٕچھَکھ نفژَس منٛز کانٛہہ بیمارِ چھِ مےٚ، یِم بیمارِ کَرَکھ ژٕ دوٗر. وَ مُداوات، اور یہِ روزَکھ ژٕ مُستقِل مُستقِل یِمَن بٮ۪مارٮ۪ن پٮ۪ٹھ کٲنٛشَس، یعنی یہِ گژھِ نہٕ ژےٚ کوٚرُتھ راتھ دوٚپُتھ ہے بہٕ حظ کَرنہٕ یہِ گۄناہ کِہیٖنۍ، اَتھ پٮ۪ٹھ روٗد ژٕ بَڑٕ وِجلَنٛٹ، آز ترٛاوَکھ ژٕ یَلہٕ گٲری، یا کانٛہہ ٹایم یی تہٕ ژٕ نِکھ سَہل انٛگٲری، نہ، اَتھ پٮ۪ٹھ چھُ مُستقِل، اَتھ پٮ۪ٹھ چھُ کَنٹِنیوٗسلی ژےٚ مُداومت کَرٕنۍ کہِ یِم تہِ نفژٕچ بٮ۪مارِ چھِ یِمَن روزٕ بہٕ کَنٹِنیوٗ علاج کَران. فَعلم یوٗجا ہِدُہا بِ طٔریٖقہِ شرعی، اور اگر ژےٚ لوگُتھ وۄنۍ اَتھ نفژَس علاج کَرُن مگر سُہ اوس نہٕ شرعی علاج، یعنے یِتھ پٲٹھۍ صوٗفیتَس اَندَر چھُ، بیٚیہِ سا کَمرَس منٛز، بیٚیہِ سا اَنہِ گٔچہِ منٛز، رٔٹِو سا تصبی، دِیِو سا جِسمَس اِزا، واتنٲیِو سا نۄقصان، مَسا کھیٚیِو غذا برابر، مَسا تھٲیِو صفٲیی وفٲیی، پَتہٕ ہَسا گژھِو تَزکیہ حٲصِل. اگر ژےٚ یہِ طٔریٖقہٕ کوٚرُتھ اِختیار تیٚلہِ کیٛاہ گژھِ، وَیَس بِر آلات، اور پَتہٕ کوٚرُتھ نہٕ ژٕ اَتھ بارَس منٛز، یعنی شرعی طٔریٖقَس پٮ۪ٹھ کوٚرُتھ نہٕ ژےٚ مُداومت، اَتھ پٮ۪ٹھ کوٚرُتھ نہٕ ژٕ صبر، تَفَلَّتَتْ مِنْہُ وَزَیَّعَتْہُ، اَکھ گژھکھ ژٕ اَمہِ نِشَن تہِ اور بیٚیہِ گژھکھ ژٕ لاسٹ اَمہِ نِش، یعنی ژےٚ گژھی نہٕ تَزکیہ حٲصِل، ژٕ کَرَکھ جِسم، اَکھ کَرَکھ ژٕ جِسمَس نۄقصان، پٕلَس یُس ژےٚ تَزکیہ مقصد اوسُے سُہ تہِ گژھی نہٕ حٲصِل. تَزکیہ گژھی اَکے طٔریٖقہٕ حٲصِل، سُہ گوٚو شرعی طٔریٖقَس منٛز. مگر شرعی طٔریٖقَس منٛز کیٛاہ چھُے ژےٚ خیال کَرُن، ژےٚ چھی پنٛنِس نفژَس پٮ۪ٹھ بَڑٕ اٮ۪ٹٮ۪نٹِو روزُن، ژےٚ چھی پنٛنِس نفژَس ٹرٛیٖٹمٮ۪نٛٹ کَرٕنۍ، ژےٚ چھی پنٛنِس نفژَس مُداومت کَرٕنۍ، کۄس کۄس بٮ۪مٲرۍ چھِ نفژَس منٛز آسان اور یہِ کِتھ پٲٹھۍ کَرٕ بہٕ دوٗر. اگر ژٕ یِتھ پٲٹھۍ کِیَرفُل روٗدُکھ، نٮ۪گلِجَنٛٹ روٗدُکھ نہٕ کینٛہہ، غٲفِل روٗدُکھ نہٕ کینٛہہ، تیٚلہِ گژھِ چٲنِس نفژَس تَزکیہ. ورنہ اگر ژےٚ ذرا برابر تہِ غفلت وَرتووُتھ پنٛنِس نفژَس مُتعلِق، یہِ نفژ یی ژےٚ اُچک کَرنہٕ، شیطان کَرِ اَتھ اَندَر پَنُن ڈیرٕ، اور پَتہٕ باسہِ نہٕ ژےٚ گۄناہ تہِ گۄناہ، اور چٲنِس نفژَس میلہِ نہٕ تَزکیہ. چلے یوٗتاہ گوٚو آز کٲفی، اَمہِ پَتہٕ چھُ اَسہِ خاتِمہ، اِنشاء اللہ سُہ پَرو أسۍ پَگاہ سُہ دَرسَس، کیٛازِ یہِ مۄکلہِ نہٕ وٕنکٮ۪نَس کینٛہہ حظ، تَتھ لَگہِ پَگہُک دَرس تہِ. آز گوٚو یوٗتاہ کٲفی، سُبحانَکَ اللہُمَّ وَبِحَمدِک، اَشھَدُ اَن لا اِلہَ اِلّا اَنتَ، أستغفِرُکَ وَ اَتوٗبُ.